السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ لیکھُن مضموٗن ڈاکہٕ وول، پوسٹ مین چھُ اَسہِ لیکھُن۔ یُس ڈاکہٕ وول لیسن چھُ کلاس 8، اَمہِ کِس ٲخرس پٮ۪ٹھ چھُ یہِ دِتھ۔ ڈاکہٕ وول گوٚو یُس أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ ڈاکہٕ نِوان آسہِ۔ یہِ چھُ لوٗکن بڑٕ آرام تہٕ آسٲیِش واتناوان۔ یہِ گژھِ ایٖماندار، امانت دار تہٕ وقتُک پابند آسُن۔ پرٛٮ۪تھ کانٛہہ کٲم گژھِ صحیح تہٕ رٕتۍ پٲٹھۍ انجامس واتناوُن۔ یہِ گژھِ صبر وول تہِ آسُن، تِکیازِ أمِس چھُ شہرن، گامن تہٕ دوٗر دوٗر علاقن پھیرُن پٮ۪وان۔ ڈاکہٕ وول گژھِ جسمٲنی لحاظ ٹھیٖک تہِ آسُن تہٕ اخلاق گژھن زبر تہٕ جان آسٕنۍ۔ یہِ گژھِ چالاک تہٕ ہُشار ہمیشہ روزُن۔ یہِ اوس مضموٗن ڈاکہٕ وٲلِس مُتعلِق۔ اَتھ مُتعلِق لیکھِ اَسہِ تِم تِم چیٖز کٔرۍ اَسہِ استعمال، تِم تِم لفظ، تِم تِم جملہٕ کٔرۍ اَسہِ استعمال، یِم سورا زیادٕ ڈِٹیلَس منٛز چھِ لیکھنٕچ ضروٗرت کینٛہہ۔ اگر أسۍ أتی لیکھو، ژھۄٹٮ۪ن الفاظن منٛز لیکھو أسۍ، کٲنٛسہِ ہٕنٛز تعریٖف کَرو یا کُنہِ پٮ۪ٹھ مضموٗن لیکھو، مگر تِمَن ژھۄٹٮ۪ن الفاظن منٛز کیٛاہ گژھِ آسٕنۍ، تِمَن جملَن منٛز، تِمَن لفظن منٛز کیٛاہ گژھِ آسٕنۍ، بَڑِ کھۄتہٕ بٔڑ باوَتھ۔